أکِس لڑکی سۭتۍ چھُ ژور چیٖز وٕچھِتھ یِوان نکاح کرنہٕ۔ اکھ ذہنہ چھُ لمالہا، سُہ چھُ وٕچھان مال کوٗتاہ ترِ اتہِ، اتہِ کوٗتاہ چھُ یہِ کورِ مول أمیٖر، مےٚ کوٗتاہ میلہِ۔ گوٚو اکھ۔ ولجمالہا، بیٛاکھ مینٹلٹی، سُہ چھُ وٕچھان خوٗبصوٗرتی۔ خوٗبصوٗرتی چھا روزن واجِنۍ؟ اگر بہٕ کلس تُلہٕ ٹوٗپۍ تھوٚد، اتہِ چھُ مس مۄکلیومُت۔ ولحسبہا، بیٛاکھ ذہنہ، سُہ چھُ وٕچھان بڑِ خاندانٕچ چھا۔ یہِ چھُ خاندان بنوومُت ژےٚ تہٕ تھوٚد تہٕ بوٚڑ چھا کانٛہہ خاندان؟ یہِ چھُ بنوومُت رۄبن امہِ خٲطرٕ، لتعارفوا، تاکہِ أسۍ پرٛزناوہوکھ۔ یہِ گوٚو ڈار صٲب، یہِ گوٚو گنایی صٲب، یہِ گوٚو میٖر صٲب، یہِ گوٚو شیخ صٲب، یہِ گوٚو بٹ صٲب۔ رۄب چھُ دپان بٹ، شیخ، سید وغیرہ وغیرہ، یِم چیٖز چھِنہٕ رۄبس نِش بکار یِنہٕ وٲلۍ۔ پتہٕ ونان بیٛاکھ، ولدینہا۔ کانٛہہ لڑکہٕ چھُ تیُتھ آسان، بہٕ وٕچھِ دیٖندار چھا۔ رسول فرماوان، زورٕ پٔرِو، صلی اللہ علیہ وسلم۔ کیٛازِ چھِو نہٕ پران؟ صلی اللہ علیہ وسلم۔ فرماوان، فاظفر بذات الدین، دیٖنس ٲسۍ ترجیح دِوان۔ کتھ ٲسۍ دِوان ترجیح؟ حسب ٲسۍتن کمٕے، رۄپیہِ ٲسۍتن کمٕے، رنٛگ ٲسۍتن کمزورٕے، حسب ٲسۍتن کمزورٕے، دیٖنس ٲسۍ ترجیح دِوان۔ ییٚلہِ دیٖنس ترجیح دِکھ، فاظفر بذات الدین تربت یداک۔ دیٖندار لڑکن دِیِو نہٕ پیغامس یورٕ جواب پازِٹِولی کینٛہہ، مثبت کینٛہہ۔ دٔپِو، ہے، مےٚ کیٛاہ کرُن ریشس؟ ہے، لڑکہٕ ہسا چھُے درسگاہ چلاوان، مےٚ کیٛاہ کرُن درویشس؟ ہے، لڑکہٕ ہسا چھُے فورتھ کلاس مُلٲزِم، بیٚیہِ چھُے الحمدللہ نمازِ گُزار، مےٚ کیٛاہ کرُن؟ مےٚ وَن، پیٚٹھۍ وۄنۍ کیٛاہ چھُ زینان؟ پیٚٹھۍ وۄنۍ کیٛاہ چھُ؟ رۄپیہِ لچھ کھنٛڈ چھےٚ سا آمدنی، پتہٕ حلال چھا یا؟ ییٚلہِ لڑکہٕ وٕچھنہِ گٔژھِو، کیٛاہ وٕچھِو؟ اذا اتاکم من ترضون دینہ وخلقہ فزوجوہ۔ ییٚلہِ لڑکہٕ آسہِ دیٖندار، سُہ دِیہِ پیغامِ نکاح، أمۍ سُنٛد پیغامِ نکاح ٲسۍ قبوٗل۔ اگر نہٕ دیٖندار لڑکس پیغام کٔرِو قبوٗل، تیٚلہِ کیٛاہ فرمان؟ وَإِن لَمْ تَفْعَلُوا تَكُنْ فِتْنَةٌ فِي الْأَرْضِ وَفَسَادٌ عَرِيضٌ۔ ییٚلہِ دیٖندار لڑکن دِیِو دکہٕ، دیٖندار لڑکن دِیِو نہٕ پیغامس یورٕ جواب پازِٹِولی کینٛہہ، مثبت کینٛہہ۔ دٔپِو، ہے، مےٚ کیٛاہ کرُن ریشس؟ ہے، لڑکہٕ ہسا چھُے درسگاہ چلاوان، مےٚ کیٛاہ کرُن درویشس؟ ہے، لڑکہٕ ہسا چھُے فورتھ کلاس مُلٲزِم، بیٚیہِ چھُے الحمدللہ نمازِ گُزار، مےٚ کیٛاہ کرُن؟ مےٚ وَن، پیٚٹھۍ وۄنۍ کیٛاہ چھُ زینان؟ پیٚٹھۍ وۄنۍ کیٛاہ چھُ؟ رۄپیہِ لچھ کھنٛڈ چھےٚ سا آمدنی، پتہٕ حلال چھا یا؟ بنگلہ چھُ سا ترٛےٚ پور؟ آ، تیٚلہِ گژھِ کوٗر آباد۔ اَسہِ چھُ باسان بنگلو سۭتۍ گژھِ آباد، رۄپیو سۭتۍ گژھِ آباد۔ راتھ اوسُس بہٕ أکِس جایہِ، ناو وَنہو نہٕ کینٛہہ، أکِس جایہِ حظ اوسُس دۄہلہِ جمعہ پٔرِتھ۔ تَتہِ اوس کورِ مٲلۍ نیوٗمُت کورِ، دوٚپُن، ٹچِنگ 1 کرورس سۄن۔ کوٗتاہ؟ صرف درٛاے 2 ؤری، از چھِ کوٗر آمٕژ واپس۔ رۄپین منٛز چھُنہٕ قرار تہٕ سکوٗن، سۄنس منٛز چھُنہٕ قرار تہٕ سکوٗن، چھُ دیٖنس منٛز۔ فرمووُکھ، ییٚلہِ لڑکہٕ ٲسِو ژھانٛڈنہِ گژھان، تتہِ ٲسِو وٕچھان دیٖن۔ ییٚلہِ وۄنۍ لڑکی وٕچھنہِ گٔژھِو، ژور چیٖز چھِ وٕچھان۔ ییٚلہِ کانٛہہ لڑکی وٕچھنہِ گژھِ، یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ حدیٖث۔ بہٕ چھُسو ونان تۄہہِ حدیٖث تہٕ قرآنٕے یوت۔ پتہٕ چھُسو ونان یِمن سلفن ہٕنٛدۍ اقوال تہِ سۭتۍ۔ فرمووُکھ، تنکح المرأة لأربع۔ أکِس لڑکی سۭتۍ چھِ ژور چیٖز وٕچھِتھ یِوان نکاح کرنہٕ۔ اکھ ذہنہ چھُ لمالہا، سُہ چھُ وٕچھان مال کوٗتاہ ترِ اتہِ، اتہِ کوٗتاہ چھُ یہِ کورِ مول أمیٖر، مےٚ کوٗتاہ میلہِ۔ گوٚو اکھ۔ ولجمالہا، بیٛاکھ مینٹلٹی، سُہ چھُ وٕچھان خوٗبصوٗرتی۔ خوٗبصوٗرتی چھا روزن واجِنۍ؟ اگر بہٕ کلس تُلہٕ ٹوٗپۍ تھوٚد، اتہِ چھُ مس مۄکلیومُت۔ ییٚلہِ بہٕ از چھُس دِوان تِمن پرٛانٮ۪ن دوستن کُن نظرا، یِم مےٚ سۭتۍ کالجہِ ٲسۍ پران، یِم مےٚ سۭتۍ باقٕے جاین ٲسۍ پران، ییٚلہِ تِمن کُن نظرا دِوان، پتہٕ چھِ تِم منٛزٕ ہاوان کالجِکۍ فوٹو، ہایر سیکنڈری ہٕنٛدۍ فوٹو، جوٲنی ہٕنٛدۍ فوٹو، تتہِ کوٗتاہ مس چھُ اوسمُت۔ از چھِ نظر دِوان، مس چھُ مۄکلیومُت۔ خوٗبصوٗرتی چھا روزن واجِنۍ؟ مال چھا روزن وول؟ فرمووُکھ، بیٛاکھ چھُ وٕچھان خوٗبصوٗرتی، گٔے زٕ۔ ولحسبہا، بیٛاکھ ذہنہ، سُہ چھُ وٕچھان بڑِ خاندانٕچ چھا۔ یہِ چھُ خاندان بنوومُت ژےٚ تہٕ تھوٚد تہٕ بوٚڑ چھا کانٛہہ خاندان؟ یہِ چھُ بنوومُت ربن امہِ خٲطرٕ، لتعارفوا، تاکہِ أسۍ پرٛزناووکھ۔ یہِ گوٚو ڈار صٲب، یہِ گوٚو گنایی صٲب، یہِ گوٚو میٖر صٲب، یہِ گوٚو شیخ صٲب، یہِ گوٚو بٹ صٲب۔ رب چھُ دپان بٹ، شیخ، سید وغیرہ وغیرہ، یِم چیٖز چھِنہٕ ربس نِش بکار یِنہٕ وٲلۍ۔ ربس نِش چھُ بکار یِنہٕ وول الا الذین آمنوا وعملوا، سُہ کرٛہُن ٲسۍتن، وۄدُل ٲسۍتن یا سفید ٲسۍتن، عربُک ٲسۍتن یا۔ بیٛاکھ حظ چھُ وٕچھان تھدِ خاندانٕچ چھا۔ پتہٕ ونان بیٛاکھ، ولدینہا۔ کانٛہہ لڑکہٕ چھُ تیُتھ آسان، بہٕ وٕچھِ دیٖندار چھا۔ رسول فرماوان، زورٕ پٔرِو، صلی اللہ علیہ وسلم۔ کینٛہہ چھِو نہٕ پران، صلی اللہ علیہ وسلم۔ فرماوان، فاظفر بذات الدین، دیٖنس ٲسۍ ترجیح دِوان۔ کتھ ٲسۍ دِوان ترجیح؟ حسب ٲسۍتن کمٕے، رۄپیہِ ٲسۍتن کمٕے، رنگ ٲسۍتن کمزورٕے، حسب ٲسۍتن کمزورٕے، دیٖنس ٲسۍ ترجیح دِوان۔ ییٚلہِ دیٖنس ترجیح دِکھ، فاظفر بذات الدین تربت یداک، تیٚلہِ کرِ چٲنۍ اتھٕ خاک آلوٗد۔ اتھ کوٚر شرح محدثین کرامو، تیٚلہِ کری برکت پروردگار۔ کیٛاہ کری؟ دیٖنس چھِ برکت، ایٖمانس چھِ برکت، اسلامس منٛز چھِ برکت، رۄپین تہٕ شکل صوٗرتس منٛز چھنہٕ برکت۔ ییٚلہِ تُہۍ دیٖنس دِیِو ترجیح، دیٖندارسٕے آسہِ پتہ نکاح کیٛاہ گوٚو، رشتہٕ کیٛاہ گوٚو۔ دیٖندارسٕے آسہِ پتہ خاندارنہِ ہٕنٛدۍ کیٛاہ چھِ حقوٗق۔